اکھ آیت کریمہ کٔر مےٚ تُہنٛدِس خدمتس منٛز تلاوت، سورہ آل عمران، آیت نمبر 97 کہِ حوالہٕ۔ اللہ تبارک و تعالیٰ چھُ بیان فرماوان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فإن اللہ غنی عن العالمین۔" اللہ رب العزت چھُ بیان فرماوان، "وللہ علی الناس حج البیت۔" فرماوان، اور لُکن پٮ۪ٹھ آو اللہ تعالیٰ سٕنٛدِ گرُک، یعنی بیت اللہُک حج فرض کرنہٕ۔ لُکن پٮ۪ٹھ آو بیت اللہ شریفُک حج فرض کرنہٕ۔ فرماوان کٕمن پٮ۪ٹھ؟ "من استطاع الیہ سبیلا"، تِمن لُکن پٮ۪ٹھ یِم امِچ صلٲحیت آسن تھاوان، جو اس تک پہنچنے کی صلاحیت رکھتا ہو۔ یُس انسان، یُس مسلمان، یُس مومن بیت اللہس تام واتنٕچ، بیت اللہس تام پکنٕچ صلٲحیت آسہِ تھاوان، تٔمِس انسانس پٮ۪ٹھ کوٚر اللہ تبارک و تعالیٰ ہن حج۔ مےٚ کُن توجہ۔ تٔمِس کوٚر اللہ تعالیٰ ہن حج فرض۔ کٔمِس پٮ۪ٹھ کوٚرُن فرض؟ "من استطاع الیہ سبیلا"۔ یُس انسان حج کرنٕچ استطاعت آسہِ تھاوان، یُس بیت اللہ حرم شریفس تام واتنٕچ کیٛاہ آسہِ تھاوان؟ استطاعت آسہِ تھاوان، قدرت آسہِ تھاوان، تٔمِس پٮ۪ٹھ کوٚر اللہ تبارک و تعالیٰ ہن حج فرض۔ امہِ پتہٕ کرن بیان، "ومن کفر"، یُس ہسا وۄنۍ امیُک انکار کرِ۔ کمیُک انکار کرِ؟ حجُک۔ یُس ہسا وۄنۍ امہِ حجُک انکار کرِ، صلٲحیت آسنہٕ باوجوٗد۔ اللہ تعالیٰ ہن چھُ یہِ نووزمُت، اللہ تعالیٰ ہن چھِ أمِس صلٲحیت دِژمٕژ، استطاعت دِژمٕژ، لیکن استطاعت ہونے کے باوجود اگر کوئی بندہ، اگر کوئی مسلمان اللہ تعالیٰ کی اس عبادت کا انکار کرتا ہے، اگر کوئی مسلمان اس حج کا انکار کرتا ہے، فرماوان، "فإن اللہ غنی عن العالمین"۔ فرماوان، بے شک چھُ اللہ تبارک و تعالیٰ تمام عالمینو نِش بے نیاز، تمام عالمینو نِش بے نیاز، بے پرواہ۔ اللہ تعالیٰ چھُنہٕ کُنہِ چیٖزٕچ پرواہ، اللہ تعالیٰ چھُنہٕ کُنہِ چیٖزُک محتاج، اللہ تعالیٰ چھُنہٕ سانہِ حج کرنُک محتاج، اللہ تعالیٰ چھُنہٕ مومنیٖنن ہٕنٛدِ کعبس منٛز طواف کرنُک محتاج، اللہ تعالیٰ چھُنہٕ سون حرمس منٛز گژھنُک محتاج، بلکہ فرماو، "فإن اللہ غنی عن العالمین"۔ سُہ چھُ غنی، سُہ چھُ بے نیاز تمام عالمینو نِش، سُہ چھُ بے نیاز سانیو تمام چیٖزو نِش، سانیو عبادتو نِش۔ اللہ تعالیٰ چھُنہٕ سانہِ عبادتٕچ کانٛہہ حاجت، کانٛہہ ضروٗرت، مگر ضروٗرت چھِ کٔمِس؟ مسلمانسٕے آسان۔ ضروٗرت چھِ أمِس بندس، یُس بندٕ اللہ تعالیٰ ہن تخلیق کوٚر، یُس بندٕ اللہ تبارک و تعالیٰ نے کائناتس منٛز اوٚن، اسی بندے کو ان عبادات کی ضرورت پڑتی ہے، کیونکہ جب قیامت کے دن اس سے پوچھا جائے گا کہ میں نے آپ کو اپنی عبادت کے لیے پیدا کیا تھا، آپ نے میرے لیے کون کون سی عبادت کی، آپ نے میرے لیے کون سی عبادتیں انجام دی، تو تمہِ ساتہٕ اگر نہٕ عبادت دُنیاہَس اندر ٲس کٔرمٕژ، انسان گژھِ تمہِ ساتہٕ لاجواب۔ تو لہذا قیامتس منٛز جہنم کہِ نارٕ نِش بچنہٕ خٲطرٕ، جہنمُک نار پننہِ پانہٕ نِش دوٗر کرنہٕ خٲطرٕ، امہِ عذابہٕ نِش پنُن پان محفوٗظ تھاونہٕ خٲطرٕ چھُ اسہِ ضروٗرت، أسۍ کرو یِم فرض کرِمٕژ عبادت ادا۔ یعنی جو عبادتیں ہم پر اللہ رب العزت نے فرض کی ہیں، ہم ان عبادات کو بحسن خوبی انجام لائیں۔ یہِ چھُ اَسہِ پٮ۪ٹھ ضروٗری۔ خۄدایَس چھُنہٕ ضروٗری، خۄداے چھُنہٕ اَمہِ چیٖزُک محتاج، بلکہِ أسی بنٛدٕ چھِ محتاج کہِ أسۍ کَرو یِم عبادت۔ تہٕ کیٛازِ کَرو عبادت؟ تاکہِ أسۍ بچو جہنم کہِ نارٕ نِش اور گژھو کَمِکۍ حقدار؟ جنتٕکۍ حقدار۔ تہٕ وۄنۍ کیٛاہ اللہ تعالیٰ فرماوان؟ "وللہ علی الناس حج البیت"، لوٗکن پٮ۪ٹھ ہسا آو بیت اللہُک حج کرنہٕ کیٛاہ؟ فرض کرنہٕ۔ لوٗکن پٮ۪ٹھ آو بیت اللہُک حج کیٛاہ کرنہٕ؟ مگر کٕمن لوٗکن پٮ۪ٹھ، کٔمِس انسانس پٮ۪ٹھ؟ فرماوان، "من استطاع الیہ سبیلا"، یُس اتھ گرس تام واتنٕچ استطاعت آسہِ تھاوان، یعنی ییٚمِس انسانس زادِ راہ آسہِ، ییٚمِس انسانس یوٗتاہ مال آسہِ، ییٚمِس انسانس سۄ استطاعت، طاقت آسہِ کہِ سُہ ہیٚکہِ اتھ گرس تام، ییٚمِس نہٕ طاقتٕے آسہِ، ییٚمِس نہٕ پونٛسَے آسن، ییٚمِس نہٕ اسباب آسن، سُہ ما ہیٚکہِ وٲتِتھ؟ لہذا أمِس پٮ۪ٹھ چھُ حج فرض۔ گوٚو حج چھُ تٔمِسٕے پٮ۪ٹھ فرض، ییٚمِس یہِ طاقت، ییٚمِس استطاعت آسہِ، ییٚمِس زادِ راہ آسہِ۔ مگر اَمہِ پتہٕ فرموو اللہ تعالیٰ ہن، وۄنۍ یُس اَتھ اِنکار کرِ، یُس اَتھ حجس، فرموو، پرواے چھُنہٕ، تُہۍ کٔرِو اِنکار، یہِ چھُ پننہِ خٲطرٕ، یہِ چھُنہٕ میانہِ خٲطرٕ۔ اگر کوئی بندہ اس عبادت کا انکار کرتا ہے تو کرے، اللہ تعالیٰ تمام عالمین سے بے نیاز، اللہ تعالیٰ چھُ تمام عالمینو نِش بے نیاز۔ لہذا اَسہِ پزِ نہٕ اَمہِ عبادتُک انکار کرُن۔ اکھ گوٚو، اَسہِ چھُنہٕ استطاعت، أسۍ ہٮ۪کو نہٕ حج کٔرِتھ، مگر انکار تہِ پزِ نہٕ کرُن۔ تُہۍ چھِو کتھ یِوان سمجھ؟ اگر نہٕ اَسہِ استطاعت چھِ، اگر نہٕ أسۍ حج ہٮ۪کو کٔرِتھ، مگر انکار تہِ پزِ نہٕ کرُن۔ اَسہِ چھُ وَنُن، آ، حج ییٚمِس پٮ۪ٹھ فرض آسہِ، تٔمِس چھُ حج ضروٗری کرُن۔ ییٚمِس حج فرض چھُ، تٔمِس چھُ حج ضروٗری، یہِ چھُنہٕ معاف۔ شاباش، حج چھُنہٕ معاف، حجس ہٮ۪کو نہٕ انکار کٔرِتھ، لہذا ییٚمِس اللہ تعالیٰ ہن طاقت آسہِ دیُتمُت، سُہ کَرِ حج۔ اور یۄس زن یہِ آیت مبارکہ چھِ، یُس زن اتھ منٛز استطاعتُک لفظ آو استعمال کرنہٕ، اتھ منٛز آو نہٕ وننہٕ من استطاع الیہ سبیلا، یُس ہسا ذاتِ روح استطاعت آسہِ تھاوان، یُس استطاعت آسہِ تھاوان۔ آیت مبارکہ منٛز کیٛاہ وننہٕ؟ یُس حج کرنٕچ استطاعت آسہِ تھاوان، تٔمۍ سٕے پٮ۪ٹھ چھُ حج فرض۔ نبی پاک صلی اللہ علیہ وسلم کوٚر ترمذی کہِ حوالہٕ امہِ استطاعتٕچ وضاحت۔ استطاعت نِش کیٛاہ چھُ مراد؟ تاکہ میانٮ۪ن اُمتٮ۪ن گژھِ سمجھ یُن، ییٚمہِ ساتہٕ یِمن یہِ فرمان واتہِ کہِ اللہ تعالیٰ ہن کوٚر استطاعت والٮ۪ن پٮ۪ٹھ حج فرض، یِمن گژھِ یہِ پتہ آسٕنۍ استطاعت چھِ کیٛاہ۔ تو فرمووُکھ، اتھ منٛز ہسا آو استطاعت شرط تھاونہٕ، استطاعت ورٲے چھُنہٕ حج فرض۔ یُس مےٚ عرض کوٚر، اگر نہٕ کٲنٛسہِ طاقت آسہِ، استطاعت آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ حج فرض۔ مگر یہِ استطاعت چھُ کیٛاہ؟ استطاعت کیٛاہ چھُ؟ فرماوان نبی پاک صلی اللہ علیہ وسلم حدیث پاک منٛز بیان، فرمووُکھ، زادِ راہ تہٕ سوٲرۍ، زٕ چیٖز۔ اکھ فرمووُکھ زادِ راہ، بیٚیہِ سوٲرۍ۔ زادِ راہ، اتھ کٔر علماء کرامو وضاحت، زادِ راہ گوٚو یُس أمِس ییٚتہِ پٮ۪ٹھ توٚت تام، تتہِ پٮ۪ٹھ واپس یِنس تام خرچہٕ لگہِ۔ تُہۍ چھِو حظ توجہ؟ یُس أمِس ییٚتہِ پٮ۪ٹھ کعبس تام، حرم شریفس واتنس تام، بیت اللہس واتنس تام مال اسباب لگہِ، زادِ راہ لگہِ، اور تورٕ واپس یِنس تام یوٗتاہ أمِس خرچہٕ لگہِ، اور تتھ سۭتۍ سۭتۍ بیٚیہِ گژھِ گرِکٮ۪ن تہِ ہٮ۪کُن خرچہٕ دِتھ۔ ییٖتِس کالس یہِ اورٕ گژھِ، تیٖتِس کالس گژھِ أمۍ سٕنٛدۍ گرِکۍ پَلٕنۍ۔ یہِ نہٕ کینٛہہ، مثال، کانٛہہ چھُ گرِ خانٛدار، أمۍ زیٖنۍ رۄپیَس 3 لَچھ، 4 لَچھ، گوٚو نا أمِس حج فرض؟ أمِس بَنے تیٖتیٛاہ پونٛسہٕ، یہِ گژھِ کیٛاہ ہیٚکہِ کٔرِتھ؟ حج ہیٚکہِ ادا۔ مگر وۄنۍ اگر یہِ أمِس 3 لَچھ گٔے جمع، 2 لَچھ گٔے جمع یا کیٛاہ گوٚو جمع، اَتھ پٮ۪ٹھ ہیٚکہِ حج کٔرِتھ، مگر گرِ روزٮ۪س نہٕ خرچہٕ، یُس أمۍ سُنٛد خاندان چھُ، اہل و عیال چھُ، سُہ ہیٚکہِ نہٕ پٔلِتھ۔ تیٚلہِ چھُ أمِس حج فرض۔ أمِس گژھِ ییٖژاہ استطاعت آسٕنۍ، أمِس گژھِ یوٗتاہ زادِ راہ آسُن، اکھ گژھِ ییٚتہِ پٮ۪ٹھ کعبس تام واتُن، تتہِ پٮ۪ٹھ تہِ گژھِ واپس ہٮ۪کُن یِتھ، اور امہِ علاوٕ گژھِ یہِ گرِ خرچہٕ ہٮ۪کُن تھٲوِتھ۔ ییٖتِس کالس یہِ واپس یی، تیٖتِس کالس گژھِ أمِس گرِکٮ۪ن خرچہٕ۔ تۄہہِ آیا کتھ سمجھ؟ گوٚو یہِ گوٚو زادِ راہ۔ بیٚیہِ فرمووُکھ سوٲرۍ۔ سوٲرۍ چھُ یہِ مراد گاڑِ ہُنٛد خرچہٕ۔ از ما چھِ أسۍ گُرٮ۪ن پٮ۪ٹھ گژھان؟ ٹھیٖک؟ از ما گژھو أسۍ پننہِ گاڑِ منٛز؟ واریاہ دوٗر چھُ، لہذا اتٮ۪تھ چھُ مراد سوٲرۍ آسنہٕ چھُ مراد کہِ یُس أمِس سوارِ خرچہٕ لگہِ، یُس أمِس گاڑِ خرچہٕ لگہِ، کِراے لگہِ، أمِس گژھِ تیوٗتاہ مال۔ تۄہہِ آیا کتھ سمجھ؟ گوٚو یوٗتاہ مال ییٚلہِ آسہِ اِنسانس، ادٕ چھُ أمِس پٮ۪ٹھ حج فرض۔ تہٕ یِہوٚے چھُ اتٮ۪تھ استطاعت نِش مراد۔ اور بیٚیِس آیت مبارکس منٛز فرموو نبی پاک صلی اللہ علیہ وسلم، سورہ بقرہ کہِ حوالہٕ فرمووُکھ، الحج اشہر معلومات۔ الحج اشہر معلومات۔ فرمووُکھ، حجس خٲطرٕ ہسا چھِ جانے ہوئے مہینے، جانے ہوئے یعنی مشہوٗر تہٕ معروٗف رٮ۪تھ۔ فرمووُکھ، حجس خٲطرٕ چھِ کینٛہہ مشہوٗر تہٕ معروٗف رٮ۪تھ۔ مےٚ کُن کٔرِو وۄنۍ توجہ، مےٚ کُن۔ حجس خٲطرٕ چھِ مشہوٗر تہٕ معروٗف رٮ۪تھ۔ اور یِم رٮ۪تھ یِم ذِکر آیہِ کرنہٕ، تفسیٖر دان چھِ بیان کران، فرماوان، یِمو رٮ۪تو نِش چھُ مراد شوال، ذی قعدہ تہٕ ذی الحجہ۔ کٔژ رٮ۪تھ؟ قرآنس منٛز آو فرماونہٕ، الحج اشہر معلومات، حجس خٲطرٕ چھِ مشہوٗر تہٕ معلوٗم رٮ۪تھ یِم مقرر کرنہٕ۔ اور اتھ آیہِ پتہٕ وضاحت کرنہٕ، تفسیٖر آو کرنہٕ یِمو ترٛیٚیو رٮ۪تو سۭتۍ۔ سُہ کُس کُس رٮ۪تھ چھُ؟ شوال، ذی قعدہ تہٕ ذی الحجہ۔ یِمن ترٛٮ۪ن رٮ۪تن منٛز چھُ حجُک کیٛاہ گژھان؟ تیٲری گژھان۔ سمجھ آو تۄہہِ؟ امہِ پتہٕ فرماوان، یِم زن حجٕکۍ ارکان چھِ، تِم چھِ یِوان 7 ذی الحجہ پٮ۪ٹھ 12 ذی الحجہ تک پوٗرٕ کرنہٕ۔ چھِ یِم تمام معاملات چھِ یِوان کتہِ پٮ۪ٹھ کوٚتام کرنہٕ؟ 7 ذی الحجہ پٮ۪ٹھ کوٚتام؟ 12 ذی الحجہ تک۔ 7 ذی الحجہ پٮ۪ٹھ 12 ذی الحجہ۔ فرمان، مگر شوال تہٕ ذی قعدہ یُس زن چھُ، تیٚلہِ کیٛازِ آیہِ یِم حجٕکۍ رٮ۪تھ قرار؟ پانٛژنٕے دۄہن منٛز چھِ حجٕکۍ تمام چیٖز ادا یِوان کرنہٕ، یعنی یِم زن حجس منٛز معاملات چھِ آسان، حجٕکۍ ارکان چھِ آسان، تِم کتھ منٛز چھِ یِوان کرنہٕ؟ مگر کتہِ پٮ۪ٹھ کوٚتام؟ 7 ذی الحجہ پٮ۪ٹھ 12 ذی الحجہس تام۔ فرماوان، اگرے حجٕکۍ ارکان چھِ ذی الحجہس منٛز یِوان کرنہٕ، تیٚلہِ کیٛازِ آو ہُمن دۄن رٮ۪تن کیٛاہ وننہٕ؟ حجٕکۍ رٮ۪تھ۔ تِمن منٛز ما چھِ یِم زٕ چیٖز ارکان ادا گژھان؟ دپان، تیٚلہِ کیٛازِ آو تِمن حجٕکۍ رٮ۪تھ وننہٕ؟ فرماوان، اس لیے کہ ان میں احرام باندھنا بلا کراہت جائز ہے۔ فرماوان، یِمن دۄن رٮ۪تن منٛز تہِ ہٮ۪کو أسۍ احرام گٔنٛڈِتھ۔ سمجھ چھا یِوان؟ شوالس تہٕ ذی قعدس منٛز تہِ ہٮ۪کو أسۍ احرام گٔنٛڈِتھ۔ اور ان سے پہلے حج کا احرام باندھنا مکروہ ہے۔ امہِ برونٛٹھ ہٮ۪کو نہٕ حجُک احرام گٔنٛڈِتھ، سُہ چھُ مکروہ۔ اوے آو وننہٕ کہِ یِم تہِ ہسا چھِ حجٕکۍ رٮ۪تھ۔ یہِ آو تۄہہِ سمجھ مےٚ، اشہر معلومات کٔژ رٮ۪تھ چھِ؟ ترٛےٚ رٮ۪تھ۔ کُس کُس؟ شوال، ذی قعدہ تہٕ ذی الحجہ۔ اور حجٕکۍ ارکان کر چھِ یِوان ادا کرنہٕ؟ 7 ذی الحجہ پٮ۪ٹھ 12 ذی الحجہ تام۔ اَمہِ پتہٕ آو آیہِ مُبارکہِ اندر فرماونہٕ، "فمن فرض فیہن الحج"، یُس ہسا وۄنۍ حجٕچ نیت کرِ، یُس کیٛاہ کرِ؟ حجٕچ نیت کرِ، ییٚمۍ ارادٕ کوٚر حجُک، بہٕ ہسا گژھٕ کوٚت؟ یعنی ییٚمۍ پانس پٮ۪ٹھ کیٛاہ کوٚر؟ حج کوٚر لٲزم کہِ بہٕ ہسا گژھٕ حجس، ٹھیٖک، أمۍ کٔر نیت۔ فرماوان، اَمہِ خٲطرٕ چھُ وۄنۍ لٲزم، اَمہِ خٲطرٕ چھُ ضروٗری، "فلا رفث ولا فسوق ولا جدال"۔ گۄڈٕنیُک آو فرماونہٕ، "فلا رفث"، یہِ کرِ نہٕ اَتھ منٛز رفث، أمِس چھُ رفث نِش بچُن۔ فرماوان، رفث سے مراد ہے ہم بستری، یعنی پننہِ خاندانس سۭتۍ یِم تعلقات چھِ أسۍ کران، تِمو تعلقاتو نِش، تمہِ نزدیٖکی نِش چھُ أمِس بچُن۔ رفث نِش مراد پننہِ گرٕ واجٮ۪ن نِش قریب گژھنہٕ نِش چھُ أمِس بچُن۔ یِم بٲژ پنٕنۍ معاملات چھِ کران، أمِس چھِنہٕ تِم معاملات انجام دِنۍ، أمِس چھُ تمہِ نِش پرہیز کرُن۔ اور بیٚیہِ کیٛاہ چھُ کرُن؟ عورتوں کے سامنے اس کا ذکر کرنا یا فحش کلام کرنا۔ بیٚیہِ چھُ أمِس خاتوٗنن نِش اَمیُک ذِکر کرُن یا پننہِ گرٕ واجنہِ نِش اَمہِ ہم بستری ہُنٛد ذِکر کرُن تہِ آمُت منع کرنہٕ۔ اور بیٚیہِ ہیٚکہِ نہٕ یہِ اَتھ منٛز فحش کلام کٔرِتھ۔ یعنی ییٚلہِ حجُک ارادٕ کوٚر، نہ ہیٚکہِ وۄنۍ یہِ خاندارنہِ قریب گٔژھِتھ، نہ ہیٚکہِ وۄنۍ یہِ أمِس سۭتۍ فحش کلام کٔرِتھ، نہ ہیٚکہِ أمِس سۭتۍ ہم بستری ہُنٛد تذکرٕ کٔرِتھ۔ اَمہِ پتہٕ کرن بیان ولا فسوق، رفث آوا سمجھ؟ یعنی خاندارنہِ قریب چھُ گژھُن۔ ولا فسوق، فرماوان فسوق نِش تہِ بچہِ یہِ۔ فرماوان فسوق نِش چھُ معنی گُناہ، فسق یتھ أسۍ ونان چھِ۔ فاسق کٔمِس ونان؟ یُس گُناہ گار آسہِ، اوے ونان فسق۔ فسق نِش چھُ أمِس پنُن پان بچاوُن، یعنی ہر کُنہِ گُناہ نِش، ہر کُنہِ بُرٲیی نِش چھُ أمِس پنُن پان بچاوُن۔ ترٛیٚیِم آو فرماونہٕ ولا جدال۔ جدال چھُ بنیومُت جدل نِش۔ جدل چھِ ونان جھگڑٕ کرنس، لڑٲے کرنس۔ فرماوان ولا جدال، أمِس چھُنہٕ جدال تہِ کرُن، أمِس چھُنہٕ لڑٲے جھگڑٕ تہِ کرُن۔ فرماوان اَمہِ نِش ہسا چھُ مراد اپنے ہم سفروں سے یا خادموں سے یا غیروں کے ساتھ جھگڑنا۔ یعنی نہ ہیٚکہِ یہِ پننٮ۪ن یِم زن أمِس ہم سفر آسن، حجس پٮ۪ٹھ یِم زن أمِس سٲتھی سۭتۍ آسن، نہ ہیٚکہِ یِمن سۭتۍ جھگڑٕ کٔرِتھ۔ اور یِم غٲر آسن، بدل کینٛہہ افراد آسن، کانٛہہ تہِ آسہِ، یہِ ہیٚکہِ نہٕ کٲنٛسہِ سۭتۍ جھگڑٕ کٔرِتھ۔ تُہۍ چھا کتھ یِوان سمجھ؟ ترٛےٚ چیٖز آیہِ تۄہہِ سمجھ؟ نہ ہیٚکہِ رفث کٔرِتھ، ہم بستری ہیٚکہِ نہٕ کٔرِتھ، نہ ہیٚکہِ اَمیُک تذکرٕ کٔرِتھ۔ دوٚیِم آو ولا فسوق، نہ ہیٚکہِ کانٛہہ گۄناہ، نہ ہیٚکہِ کانٛہہ بُرٕ عمل کٔرِتھ۔ ترٛیٚیِم آو فرماونہٕ، نہ ہیٚکہِ یہِ جھگڑٕ کٔرِتھ۔ أمِس چھُ لڑایہِ نِش پرہیز کرُن۔ أمِس چھُ لڑایہِ نِش پرہیز کرُن۔ مگر ییٚتٮ۪س فرماوان مُفسریٖن، فرماوان اَتھ آیت مُبارکس منٛز آیہِ یِم ترٛےٚ چیٖز بیان کرنہٕ۔ اکھ آو خاندارنہِ نِش قریب گژھنہٕ نِش منع کرنہٕ۔ مگر یِم زن اَمہِ پتہٕ زٕ چیٖز آیہِ، چھُ خاندارنہِ نِش قریب گژھُن چھا ناجٲیز؟ چھُ ناجٲیز، مگر ییٚمہِ ساتہٕ حجٕچ نیت کٔر، پتہٕ ہٮ۪کو نہٕ قریب گٔژھِتھ، پتہٕ چھُ یہِ منع گژھان۔ یِم زن اَمہِ پتہٕ آیہِ زٕ چیٖز بیان کرنہٕ، اور اَمہِ پتہٕ آو ولا فسوق ولا جدال۔ فسوق سے معنی یہِ ہیٚکہِ نہٕ گۄناہ کٔرِتھ، أمِس چھُنہٕ گۄناہ کرنُک اجازت، أمِس چھُ ہر کُنہِ بُرٕ عملہٕ نِش، چاہے سُہ بُرٕ عمل لۄکُٹ آسہِ یا بوٚڑ آسہِ، أمِس چھُ اللہ تعالیٰ دِوان حُکُم حج کٮ۪ن ایامن منٛز کٔرۍ زِ یِم چیٖز۔ اور بیٚیہِ آوُس وننہٕ لڑٲے جھگڑٕ کٔرۍ زِ نہٕ۔ کیٛاہ تیٚلہِ چھا حج علاوٕ پتہٕ یِم زٕ چیٖز جٲیز؟ حج کرنہٕ پتہٕ، حج کیو ایامو علاوٕ ہٮ۪کوا أسۍ کٲنٛسہِ سۭتۍ لڑٲے جھگڑٕ کٔرِتھ؟ اَسہِ چھا اجازت؟ اَسہِ چھُ اجازت۔ اور یِتھے پٲٹھۍ أسۍ ہٮ۪کوا حج کیو ایامو علاوٕ فسوق کٔرِتھ، گۄناہ کٔرِتھ، بُرٕ عمل کٔرِتھ؟ اَسہِ چھا اجازت؟ ما چھُ۔ مُفسر کران بیان، تیٚلہِ کیٛازِ آو یِمن دۄہن منٛز اَمہِ نِش منع؟ یہِ چھِ پَیی گۄناہ چھُنہٕ جٲیز، یہِ چھِ پَیی بُرٕ عمل چھُنہٕ جٲیز، یہِ چھِ پَیی لڑٲے تہٕ جھگڑٕ چھُنہٕ جٲیز، تیٚلہِ کیٛازِ کوٚر اللہ تعالیٰ ہن تذکرٕ؟ فرماوان، یہِ آو اَمہِ موٗجوٗب تذکرٕ کرنہٕ کہِ یُس زن یہِ حج چھُ، یہِ چھِ اکھ عظیٖم تہٕ مُقدس عبادت۔ سبحان اللہ، یہِ حج چھُ عظیٖم تہٕ مُقدس عبادت۔ یہِ آو اَمی موٗجوٗب ذِکر کرنہٕ تاکہِ اَتھ دوران گژھِ خصوٗصی طور پر اَمہِ نِش پنُن پان، اگرچہِ أمِس باقین دۄہن تہِ چھُ بچُن، مگر اَتھ منٛز آو خصوٗصی ذِکر کرنہٕ، اَتھ منٛز کٔرۍزیو زیادَے پَہَن خیال۔ چونکہ بندس چھِ غفلت گژھان، أمِس چھُ کُنہِ ساتہٕ تیز کلٲمی منٛز جھگڑٕ تہِ ہٮ۪کان گٔژھِتھ، أمِس چھُ کُنہِ ساتہٕ مثال کے طور پر عدم توجہی کہِ وجہ سۭتۍ گۄناہ تہِ ہٮ۪کان گٔژھِتھ۔ مگر ییٚلہِ حجُک کیٛاہ کٔر، نیت کٔر، ییٚلہِ حجُک ارادٕ کوٚر، اَمہِ ساتہٕ چھُ اللہ تعالیٰ تاکیٖدن فرماوان، اَتھ دوران کٔرۍزِ نہٕ گۄناہ، اَتھ دوران کٔرۍزِ نہٕ جھگڑٕ، یِمو چیٖزو نِش تھٲیزِ پنُن پان محفوٗظ، اَمیُک تھٲیزِ خاص خیال۔ اَمہِ پتہٕ آو وننہٕ وتزودوا۔ وۄنۍ آیہِ یِم ترٛےٚ چیٖز سمجھ، یِمو ترٛیٚیو چیٖزو نِش چھِ أسۍ بچُن۔ کَتھ دوران؟ ییٚلہِ حجٕچ نیت کٔر۔ اَمہِ پتہٕ آو وننہٕ وتزودوا، زادِ راہ کٔرِو اختیار، زادِ راہ کٔرِو۔ فرماوان زادِ راہ، یہِ آیت ییٚمہِ ساتہٕ نٲزِل گٔے، یہِ کَمہِ ساتہٕ گٔے نٲزِل، اَمیُک شانِ نزول کران بیان، فرماوان بعض یمنٕکۍ لُکھ ییٚلہِ حجس ٲسۍ گژھان، فرماوان یِم ٲسۍ گژھان بغیر زادِ۔ یِم ٲسۍ نہٕ توشہٕ سۭتۍ نِوان، یِم ٲسۍ نہٕ سامان سفر سۭتۍ نِوان۔ فرماوان یِم ٲسۍ دَپان، ہے، اَسہِ چھُ خۄدایَس پٮ۪ٹھ توکُل، اَسہِ چھُنہٕ کھیوٚن چیوٚن ضروٗرت، اَسہِ چھُنہٕ زادِ راہ ضروٗرت، أسۍ چھِ خۄدایَس پٮ۪ٹھ بھروسہٕ۔ مگر یہِ چھُ تھاوُن ییٚتھَس یاد، یہِ تۄہہِ پانَے سمجھ، ییٚتھَس کیٛاہ چھُ اللہ تعالیٰ ہیٚچھناوان۔ فرماوان ییٚلہِ أسۍ اِرادٕ ٲسۍ کران، کیٛاہ ٲسۍ اِرادٕ کران؟ أسۍ گژھو حجَس، مگر زادِ راہ تُلو أسۍ سۭتۍ، اَسہِ چھُ خۄدایَس پٮ۪ٹھ توکُل، اَسہِ کرِ سُہ پانَے عطا۔ ییٚلہِ یِم گژھان ٲسۍ، فرماوان ییٚلہِ تَتہِ پَتہٕ چیٖز ٲسۍ ضروٗرت پٮ۪وان، ییٚلہِ زادِ راہ اختیار کرنٕچ ضروٗرت ٲس، یِمن مہ اوس سۭتۍ آسان کِہیٖنۍ۔ فرماوان، یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ پتہٕ مکہ کٮ۪ن لوٗکن کیٛاہ وَنان؟ یِم چیٖز، یُس یہِ ضروٗرت پیٚیہِ، یِم ٲسۍ پتہٕ بیٚچھان، یِم ٲسۍ بیٚچھُن۔ اگر اللہ تعالیٰ ہن استطاعت دِژ، اَسہِ پَزِ نا سۭتۍ نیُن؟ ضروٗری ما چھُ بیٚچھُن؟ یِم ٲسۍ، ٲسِتھ ٲسۍ یِم سۭتۍ نِوان، یِم ٲسۍ دَپان، اَسہِ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ۔ پَتہٕ ییٚلہِ تَتہِ چیٖز اوس ضروٗرت پٮ۪وان، پَتہٕ کیٛاہ ٲسۍ کران؟ پَتہٕ ٲسۍ یِمن مکہ کٮ۪ن لوٗکن منٛگان۔ مثال کے طور پر، أسۍ گژھو وۄنۍ کُنہِ سفرس، أسۍ گژھو چکرس، نہ نِمو بَتہٕ سۭتۍ، نہ نِمو پونٛسہٕ سۭتۍ، نہ نِمو کِراے سۭتۍ۔ دَپو، اَسہِ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ، أسۍ کھسو گاڑِ تہٕ کِراے سوزِ خۄداے پانَے۔ أسۍ واتو ایٚکسکرشن سپاٹس پٮ۪ٹھ، تَتہِ یُس چیٖز اَسہِ کھیوٚن چھُ، خۄدا سوزِ پانَے، یہِ چھا ٹھیٖک؟ پٮ۪ٹھٕ ما وَسہِ آسمان پٮ۪ٹھ؟ گوٚو، اَسہِ چھُ یہِ گرِ چیٖز سۭتۍ۔ یِتھَے پٲٹھۍ ٲسۍ یِم کران، یِم ٲسۍ خٲلی گژھان، دَپان ٲسۍ، اَسہِ کَرِ خۄداے تعالیٰ پانَے یٲری۔ مگر ییٚلہِ پَتہٕ، مےٚ کُن تھٲیِو توجہ، ییٚلہِ پَتہٕ یِمَن چیٖزَن ہٕنٛز ضروٗرت ٲس پٮ۪وان، یِمَن ما ٲسۍ آسان چیٖز، یِم کیٛاہ ٲسۍ پَتہٕ کران؟ یِم ٲسۍ مکہ کٮ۪ن لوٗکَن منٛگان۔ تو اَوَے موٗجوٗب کوٚر اللہ تعالیٰ ہن یہِ آیت نٲزِل، فرمووُن، "وتزودوا"، مےٚ کُن حظ توجہ، برائے مہربٲنی۔ "وتزودوا"، زادِ راہ کٔرِو اختیار، تاکہِ تُہۍ پیٚیہِ نہٕ پَتہٕ تَتہِ کٲنٛسہِ منٛگُن۔ گوٚو، اَمہِ سۭتۍ آو یہِ چیٖز سمجھ، ژھوٚرُے توکل کرُن تہِ چھُنہٕ جٲیِز۔ اگر أسۍ دَپو، بہٕ گژھٕ نہٕ کامہِ، بہٕ بیٚہمہٕ گرِ، مےٚ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ، اللہ تعالیٰ کَرِ مےٚ یٲری، بہٕ کَرٕ نہٕ کٲم، بہٕ بیٚہمہٕ گرِ، بہٕ گژھٕ نہٕ کٲنٛسہِ کامہِ، بہٕ کَرٕ نہٕ کانٛہہ نوکری، بہٕ کَرٕ نہٕ کانٛہہ بِزنِس، بہٕ کیٛاہ کَرٕ؟ بہٕ بیٚہمہٕ گرِ آرامَس۔ مےٚ کُن تھٲیِو حظ توجہ، بہٕ بیٚہمہٕ گرِ آرامَس، مےٚ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ، خۄداے کَرِ مےٚ یٲری۔ أمِس کَرِ خۄداے یٲری؟ یہِ توجہ، اَتھ وَنو نہٕ توکل، اَتھ وَنو جہالت۔ اَتھ کیٛاہ وَنو؟ تُہۍ چھِ حظ کَتھ یِوان سمجھ؟ یہِ ژھوٚرُے توکل، توکل گوٚو سُہ، ییٚلہِ أسۍ کوٗشِش کَرو، پَتہٕ کَرو خۄدایَس پٮ۪ٹھ بھروسہٕ۔ نہ، بہٕ گژھٕ کامہِ، بہٕ کَرٕ کٲم، خۄداے کَرِ پانَے یٲری۔ بیٛاکھ گوٚو گرِ بِہِتھ وَنُن، نہ، بہٕ کَرٕ نہٕ کٲم وٲم، بہٕ بیٚہمہٕ بِستَرَس منٛزٕے وٕشنیرَس، مےٚ کَرِ اللہ تعالیٰ یٲری، اَتھ وَنو توکل، اَتھ کیٛاہ وَنو؟ جہالت۔ لہذا اَمہِ نِش گژھِ اِنسان بَچُن، بلکہِ توکل گژھِ کَرُن، کوٗشِش تہِ گژھِ کَرٕنۍ۔ گۄڈٕ گژھِ کوٗشِش کَرٕنۍ، کٲم کَرٕنۍ، اَمہِ پَتہٕ گژھِ خۄدایَس پٮ۪ٹھ توکل کَرُن۔ آو تۄہہِ سمجھ؟ اور اَمہِ پَتہٕ فرموو، "واتقون یا اولی الالباب"، ٲخری کَتھ، "واتقون یا اولی الالباب"، اور مجھ سے ڈرتے رہو اے عقل والو۔ اَمہِ پَتہٕ فرموو اللہ تعالیٰ ہن، اے عقل والیو، مےٚ کھوٗژِو، اے عقل والیو، مےٚ کھوٗژِو۔ تو فرماوان، یَتھ آیتَس منٛز آیہِ عقل وٲلۍ مُخاطب کرنہٕ، عقل والٮ۪ن آو حُکُم دِنہٕ کہِ مےٚ کھوٗژِو۔ فرماوان، اَمہِ سۭتۍ ہسا چھُ سمجھ یِوان، عقلہِ ہُنٛد تقاضہٕ چھُ اِنسانَس اندر گژھِ خوفِ خۄدا آسُن۔ تو یُس اِنسان نہٕ خۄدایَس کھوژِ، وٕچھ حظ توجہ، یُس اِنسان نہٕ خۄدایَس کھوژِ، فرماوان گویا کہِ سُہ چھُ بے عقل۔ سُہ چھُ، یَتھ منٛز آو فرماونہٕ، "واتقون"، کھوٗژِو، یا اولی الالباب، اے عقل والیو، اے تِمو لُکو، اے مُسلمانو، اے مومنو، ییٚمِس اللہ تعالیٰ ہن عقل چھِ دِژمٕژ، خۄدایَس کھوٗژِو۔ گویا کہِ مُفسرین فرماوان، یُس اِنسان نہٕ کیٛاہ خۄدایَس کھوژِ، گویا کہِ سُہ چھُ بے عقل۔ سُہ کیٛاہ چھُ؟ بے عقل۔ اور اَمہِ پَتہٕ فرماوان، عقل وہی ہے جو اللہ تعالیٰ سے خوف پیدا کرے، اور جس عقل سے آدمی بے دین ہو تو وہ عقل نہیں، بے عقلی ہے۔ فرماوان، عقل گٔے سۄے، ییٚمہِ سۭتۍ اِنسان خۄداے سُنٛد خوف کَرِ اختیار، ییٚمہِ سۭتۍ اِنسان خۄدایَس پرٛزنایہِ، خۄداے سٕنٛدٮ۪ن احکامَن ہٕنٛز پیروی کَرِ۔ اور اگر اِنسان عقلہِ ہٕنٛدِ وجہ سۭتۍ کیٛاہ گوٚو؟ بے دیٖن، أمِس توٚر نہٕ دیٖن سمجھ، چھُنہ وٕنکیٚن واریاہ جوان گژھان بے دیٖنی کُن، ایتھیسٹ بَنان، چھُنہ مُلحدیٖن بَنان۔ تو عقل ٲسِتھ یِمَن چھُ علمَس پٮ۪ٹھ گھمنڈ گژھان، تکبر گژھان، چھُ پَتہٕ خۄداے سُنٛد اِنکار۔ گویا کہِ أسۍ وَنو نہٕ یِمَن عقل مند، ییٚتہِ آیہِ کٕم کٕم بٔڑۍ بٔڑۍ ساینٹِسٹ آیہِ نا، تِمو کٔر تحقیٖق، ییٚلہِ زیادٕ زیادٕ تحقیٖق کٔرٕکھ، تِمو کوٚر پننِس علمس پٮ۪ٹھ بھروسہٕ، خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ کوٚرُن بھروسہٕ، تِم گٔے زیادٕ علمس کُن، خۄداے سٕنٛز معرفت تھٲوٕکھ نہٕ۔ ییٚلہِ تِم زیادٕ علمس منٛز ڈیٖپ گٔے نا، گہرٲیی کٔرٕکھ اختیار، وقت ووت برٛونٛہہ کہِ تِمو کوٚر خۄداے سۭتۍ اِنکار۔ گویا کہِ أسۍ وَنو تِمن عقل وٲلۍ، حالانکہِ تِمو تِم تِم چیٖز کٔرۍ تِمو اِنوٮ۪نٛٹ، تِم تِم چیٖز کٔرۍ تِمو ایجاد، مگر خۄدایس سۭتۍ اِنکار کوٚر، لہذا تِمن وَنو نہٕ عقل وٲلۍ، تِمن ہُنٛد بے عقل چھُنہٕ کِہیٖنۍ۔ تو پتہٕ کَرن بیان۔